بسم الله الرحمن الرحيم الدرس الثاني والعشرون طول الدرس أتني برا وش الناس هم بچات الناس ماذا تقول لي يا حامد ماذا تقول لي تكيا شبنا مي اي حامد انا لا اقول لك شيئا بسن چوانا كانچيز هل تقولين لي شيئا يا فاطمة كيا تشكا منا مي كانچيز اي فاطمة نعم اقول لك قولا بسن منا چا اكا ماذا يقول ولد البستاني کیا شوانان باغوان سن لڑکے ولد البستانی لا یقول شیئا یہ باغوان سن لڑکے چھنو وانان کان چیزا ماذا تقول لکی امو کی اسی ماذا تقول لکی کیا چھ وانان چھ امو کی چون موش اسی تقول چھ فیل آچ فائل خس امو کی یعنی کیا چھ وانان ماذا تقول امو کی لکی کیا چھ ونان چون موج چھ یعنی من سز کن چھ ونان یہ ہی تقول لی قولا سو چھ ونان میں اکا پچھ ان تک امت قولا ماضی فعل پچھ یقول ات مزارع فعل قول چھ اس امر یہ وچھ پیٹھ کے پات کن کی پور چھ بنان قولی من نسز کن امر تا ات وچھ کی پور چھ بنان لا تقول چمون چونکہ اشن نہیں یہ وچھ کی پور چھ بنان لا تقولی سو ماننس موان یہ وچھ اس نہیں مان سکتا کس نے وچھ اس حفظا ہم کور یاد یا حفاظت یا حفظ سوش یاد کران احفظ کر یاد لا تحفظ سم کر یاد لا تحفظی سو ماننس مکر یاد کانسا ہم اس دو کانسا کو لسن سے دو یک نسو ایک نس چاہت امر پت ایک نسی گچت ماننس کتر امر لا تک نس سمو دو اچھ مذکر اس امر اے نہیں لا تک نسی اچھ مانسوس کن نہیں این پچ درس الدرس سالس وال اشرون اچھ تریو ہم درس یت اندر اچھان چیز ہو اچھ ناما فیل پاس شون وہ سویا امیک مظاہرہ اس چھو سوشیوان کات باز اس پیٹھ یا نامو حالانکہ اچھو اس کالا یا کول آتھ کو ساسوں زہری ناما یا نوم یا جا نوم او اس تاتھ مزوست واو موجود مگر تات کیا وجہ چھو کہ اچھو تکیا جا یہ انشاءاللہ بنو کن ناو اس اندر کی اچھو نا اینے تاتھ مطابق پکا کی تلاب اچھان چھے شیط مز ناما یا نامو اچھا شاہنو کیا مزارع آئی پیشو اس پاتوا عمر کی پر بینیا اچھا ناما فیل چھ اکیا چھ اجوا یعنی اچھا اچھا منز باگ شاہت کیا ہر فیل لگ البت ہر فیل تک اصلی کیا ہوس واو گو ناما یا نامو اچھا تنامو چھئے تنامس من سٹو اس گڑنت کس حرف مزاہرہ تا پرت کن دمو اس بھی جازم یہ بین ہے نام مگر اس شبشان زساکن گئی ایک ور جامع الیفت بھی میم آتمس کسی گر الیف حرف اللہ گی وہ آت بین امر نام وہ تھی مان نسک امر نمو نو تے پاس کنتی گس نے شودی کارو پات کی نام ابنا نام امرت پات بناو نامی تی شون چلا کی پر بو تج کالا کول کولی چھ مونس کی اسن پات کولی تی کیا جے دگو وجہ ہی کیا جے حاضر پات الف تے پر کانا امین چھ مونس قدر تو سوتی ہے چٹو سے گڈن تا ہر مظاہرہ پر کین دمو جزم مگر وکن نش جزم بجائے کو ساتھ فلحال نمون عرابی ات کیا گھر یہ پہ وستی وہ گھر حذف
جزم بجائے گویا تروزِ نامی گو یہ امر ماننس أكس گو نام مذکرس نامی کس أكس ماننس اتھے پٹھ نہیں چلا اتھا دیان ان اتھ پہ یوس تنام اس دمو پتن ویم لا موجب کیا دمو پتن اس جزم کیا لا نہیں ہے اس آسان چھ نہیں اس کران چھ تم سے دمو اس پتن کیا مزارس جزم اج بنی ہے تنام مگر بے گو الف تو بے میم ساکن جمع اج گیر الف بنی تنام گوی بنی ویت پر لا تنام اتھے پر چھ تنامینا ہم ساتھ لا نہیا اتلا گو پیٹھ بتی بنی چون پتن چھ جزم دن اچھ نون اعرابی سوئی چھن بنی لا تنامی سا اخ ماننس مشو گوشتا تو یو احمدی انا انام علا ساریری بچ شنگا پنس پلنگس پہ شریر کیا گو چار پو اس انت تنام علا شریر کا چھ شنگا پنس بیڈس پہ پن چار پائے پہ انت تنامین علا شریر کی ث مانس چھ شنگا پنس بیڈس پہ ہو یا نام علا فراشی ہو مذکر چھ شنگان پنس بسترس پہ ہی تنام علا فراشی ہو مانس چھ شنگا پنس بسترس پہ نام الطفل في المهدي شنگ هسا بچه في المهدي منزلس منز مهد چه آسا يوزن آسان چه مس لکتس بچه شتاوان لکوته منزل سکرادل بروتو سانسا حجو بنای چکور تالای مای زنگ چوارش لگی تایت منز اشتاوان بچه لکتس وش آز ایمان آتا جول ٹائپ اسپیٹ تا اصل چیه ہے کہ آتوانا منزل تاوش اشتاوانی اکثر چه اردوز من مهاوری آدمی سیکتا ہے مهد سے لحد تک یعنی اس چھ منزل پٹھ ہچھا برابر قبر نس کیا قبر اس پر یہ تنچی مہد مراد کیا چھ مراد چھ منزل اس آسان چھ فلا پر بچی مش تھان نام طفل فی المہدی شونگا سا شور منزل اس اندر نام فاطمہ فی الارجوہ تی شونجا سا فاطمہ جول اس اندر ارجوہ کیا چھ جول اس اندر تو اس مثال چھ ابو داؤد سند پر تو کتاب تاج بشو تو اپ پٹھ باب یعنی ارجوہ یعنی یہ اوسا یہ معاملہ یہ اوس تم ساتھ موجود جول اوس آسا گو ون چیز چیز کی یوزن یہ ارجوہ یہ جول مراد نمتا علی المقعد سو شنگو کات پیٹ سیٹ پیٹ یا اس ونو بینچ مقعد کو اس بہن خطر آسی یعنی بینچ ہو آت پیٹ شنگو سو دلال تھے دی احمد زیادہ دی مجھے اس پیٹ اس کول آب مجھے آتو چیز سیوان کول تا کول تی اتھے پٲٹھۍ یُس زَن فِلحال نام آسہِ اَتھ کیٛاہ وٕچھ اَسہِ نِمتا نِمتہِ اَتھ آیہِ زیر نوٗنَس بٔتھِ نِمتُ نِمتہِ عَلَى الحَشِیَة حَشِیَة چھِ وَنان اَصلی ییٚلہِ کانٛہہ چیٖز آسہِ مثلاً وُر چھِ لیٚف وُر چھِ یا بیٚیہِ کانٛہہ یُتھُے ہُہ چھِ تٔکی چھِ اَتھ منٛز بَرو کانٛہہ چیٖز یُس یہِ بَران چھِ اَتھ منٛز کانٛہہ چیٖز تھَم چھِس بَران دَجہِ چھِس بَران بعضی چھِ گاسہٕ بَران کینٛہہ زٔمیٖندار لُکَن پَتہٕ تھاوان ڈَکھ یا کانٛہہ تَل رَٹان اَتھ چھِ وَنان حشیا یِتھ پٲٹھۍ مَٹرَس آسان چھِ تَل گَبہٕ اَتھ چھِ وَنان حشیا تَوَے چھِ تُہۍ وٕچھان کِتابہِ اَندَر اَتھ آسان لیٚکھِتھ کہِ حاشیَس اَندَر اوس لیٚکھِتھ یہِ گوٚو مُراد یُس اَتھ یورَے بوٚرمُت چھُ کٲنٛسہِ یعنی تَل چھُنہٕ آسان لیٚکھِتھ حاشیا نوٹ یا سُہ چھُ یورَے بوٚرمُت کٲنٛسہِ چھُنہٕ کِتابہِ ہُنٛد اَصٕل آسان یہِ کِہیٖنۍ گوٚو حشیا چھُ مُراد آسان یعنی یہِ چھُنہٕ ضروٗری ہمیشہِ آسہِ مَٹرَسٕے یہِ یہِ ہیٚکہِ ٲسِتھ کُنہِ ساتہٕ کانٛہہ شانٛد کُن یَتھ کینٛہہ فام وام کانٛہہ چھِ بوٚرمان یِتھَے پٲٹھۍ یہِ ہیٚکہِ ٲسِتھ کہِ یعنی کانٛہہ تیُتھ تَلہٕ بِستَر ہیوٗ یَتھ منٛز آسہِ کھٔزوٗرُک سُہ بوٚرمُت کیٛاہ آسہِ دٮ۪ل شَل آسہِ بوٚرمُت گوٚو اَتٮ۪ن چھِ حشیا نِمتہِ علل حشیا ژٕ چھُنہٕ چھُ گَبَس پٮ۪ٹھ نِمتُ علل بِسا تہِ بہٕ چھُنٛگُس پَتجہِ پٮ۪ٹھ بِسا چَٹٲے نَم یا صدیٖقی شوٚنٛگ ژٕ اے میٛانہِ دوستہٕ فی حُجرتی میٛٲنِس کَمرَس منٛز لا تَنَم بہِ دِوارِ شَجَرِ ژٕ مہٕ شوٚنٛگ کُلِس سۭتۍ کینٛہہ نامی
شمس یا اختی ای من بنی هنا یتن علی فراش بستر است لا تنامی سمشون خونا کا خوتن علی المقعدی بنچ است کین گو یو چر اتین فلالی تو یو زنی نام افعال آو افتی پر بنا مزارع افتی پر بنا امر افتی پر بنا نہیں انشاءاللہ برو پہنچو دیز بایدو